دوستو، خٲر مقدم تُہُنٛد بیٚیہِ اَکہِ لَٹہِ the right news پٮ۪ٹھ۔ تۄہہِ چھِ خبر زِ راتھ ٲسۍ أسۍ کَتھ کَران وادی ہٕنٛدِس نامور اداکار محمد اشرف خان صٲبَس سۭتۍ۔ اشرف صٲب، راتھ روٗز کَتھ اَڑٕ لیٚچہِ۔ بِلکُل۔ تہٕ ٲخرَس پٮ۪ٹھ ٲسۍ کَتھ کَران أسۍ، ییٚمہِ ساتہٕ سٹیج تۄہہِ شروٗع کوٚروٕ۔ مےٚ کریو سوال زِ آز چھُنہٕ سُہ جذبہٕ نظرِ گژھان کینٛہہ، آز تِمن دۄہن ٲسۍ نہٕ پونٛسہٕ منٛگان کینٛہہ، آز چھُ وۄنۍ کمرشلی بنیومُت۔ صحیح۔ تہٕ ترٛےٚ چیٖز چھِ بٔڑۍ یِمن منٛز تۄہہِ پنٕنۍ اکھ چھاپ ترٛٲوٕ۔ اکھ چھُ ریڈیو، ریڈیو ڈرامہ تہِ، تہٕ ریڈیوَس منٛز یُس زَن اناؤنسمنٹُک شعبہٕ چھُ سُہ تہِ، تہٕ بیٚیہِ چھُ سٹیج، تہٕ بیٚیہِ چھُ ٹیلی وِجن۔ بِلکُل۔ اگر بہٕ اشرف صٲبَس پرٛژھٕ زِ اشرف صٲب، مےٚ وَن تہٕ حظ، سیٹسفیکشن کتنَس چھِ میلان؟ ایمانداری سان سیٹسفیکشن، اگر آپ ریڈیو میں ایز اناؤنسر ڈیوٹی کریں گے تب، یا ریڈیو میں ڈرامہ کریں گے تب، یا تُہۍ کٔرِو ٹیلی وِجن پٮ۪ٹھ ڈرامہ، یا تُہۍ کٔرِو سٹیج۔ مےٚ چھُ باسان، میٛانہِ خٲطرٕ چھِ ہِشی کَتھا۔ بہٕ چاہے ٹی وی یَس منٛز کَرٕ، بہٕ چاہے ریڈیوَس منٛز کَرٕ یا سٹیج کَرٕ۔ سیٹسفیکشن کیٛاہ وَنہٕ بہٕ؟ سیٹسفاے گژھِ نہٕ اِنسان زِندگی منٛز گژھُن کینٛہہ۔ اگر بہٕ سیٹسفاے گوٚوُس، I am no more۔ سُہ مۄکلہِ قٕصہٕ تٔتھی۔ لہذا کٔرِتھ یۄس زَن اَکھ أنٛدرٕ یُس سُہ جذبہٕ، یُس مےٚ ووٚن تۄہہِ راتھ تہِ کہِ اِنسانَس منٛز گژھِ جذبہٕ آسُن۔ ریڈیو چھُ الگ چیٖز اَکھ، سُہ چھُ الگ انٹایرلی، لُکھ چھِنہٕ ہٮ۪کان وٕچھِتھ کینٛہہ، تِم چھِ آواز بوزان، تَمے سۭتۍ چھِ لُکھ وٕنکیٚنَس، مےٚ اچانک چھِ واریاہ وٕچھمُت کہِ کرٛٮ۪کھ ژَلان، یہِ تُہۍ مہ حظ ریڈیو پٮ۪ٹھ آسان؟ بہٕ چھُس دَپان، بہٕ چھُس گژھان حٲران، بہٕ چھُس دَپان، چلو شکر ہے اللہ کا، لوگ میری آواز سے مجھے پہچانتے ہیں۔ اچھا، اکھ سوال چھُ مےٚ اَتہِ نَس، تُہۍ کٔروا اَتھ کَتھِ سۭتۍ اتفاق کِنہٕ نہ؟ سُہ گوٚو یہِ زِ ییٚمِس آرٹِسٹَس، یہِ نہٕ چوٗنٛکہِ أسۍ زٕ چھِ ریڈیوَس سۭتۍ تعلُق تھاوان، تَمہِ کِنۍ چھُس بہٕ یہِ وَنان، ییٚمِس آرٹِسٹَس ریڈیوَس منٛز بیس بَنے، سُہ روٗد پَتہٕ سٹیجَس پٮ۪ٹھ تہِ کامیاب تہٕ ٹیلی وِجنَس منٛز۔ بِلکُل، بِلکُل، بے شک، بے شک۔ ریڈیوَس منٛز چھُ، بہٕ وَنو تۄہہِ بوٚڑ چیٖز، ریڈیوَس تہٕ ٹی وی یَس منٛز وَنو بہٕ تۄہہِ ڈِفرَنس۔ یُس زَن ریڈیو چھُ، یہِ چھُ ادبُک اَکھ اِدارٕ۔ اَتہِ چھُ اِنسان ادب ہیٚچھان۔ اگر اَسہِ اللہ تعالیٰ سُنٛد کرم چھُ، کَتھ کَرنُک تھوڑا بہت کانٛہہ طریٖقہٕ چھُ، چاہے تۄہہِ یا مےٚ، یہِ چھِ ریڈیوٕچ دین، ٹی وی یِچ دین نہٕ کینٛہہ، سٹیجِچ دین نہٕ کینٛہہ، کیونکہ وہاں پہ آپ کو، تَتہِ کیٛاہ چھُ پٮ۪وان کَرُن؟ تَتہِ چھِ تۄہہِ مخصوٗص ڈایلاگ یِوان دِنہٕ، تِم چھِ یاد کَرٕنۍ، پَتہٕ چھِ پٔرفارم کَرٕنۍ۔ ییٚلہِ زَن ریڈیوَس منٛز بولنُک اَکھ خاص طریٖقہٕ چھُ آسان، تمیٖز، بہٕ وَنو ایٖماندٲری ہٕنٛز کَتھ چھِ، مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، ادب چھُ اِنسان ریڈیوَس منٛز ہیٚچھان، ٹی وی یَس پٮ۪ٹھ نہٕ کینٛہہ۔ اچھا، تۄہہِ آسہِ، مےٚ تہِ چھُ وٕچھمُت، تۄہہِ تہِ ما آسہِ وٕچھمُت، کُنہِ جایہِ چھُ آسان کانٛہہ کَتھ کَران، کینٛہہ لُکھ پانہٕ ؤنۍ، پَتہٕ چھُ لَگان بحث، ہے نہ، ژٕ چھُکھ نہٕ صحیح وَنان، ہُہ چھُ وَنان، ژٕ چھُکھ نہٕ، ہے، وَنان کیٛاہ چھُکھ یارٕ، ریڈیو پٮ۪ٹھ ہا ووٚنُکھ۔ گوٚو، ریڈیو چھُ ایتھینٹِک، اتھارٹی، ایتھینٹِک اَکھ، یہِ چھِنہٕ وَنان کینٛہہ، ٹی وی پٮ۪ٹھ ہے ہووُکھ۔ بہٕ کَرٕ أمِس ایڈ اَکھ کَتھ اَکھ۔ اَکہِ دۄہ واریاہ کال گوٚو، 90s نٕے منٛز توٚرُس بہٕ، حالانکہِ تۄہہِ آسہِ یہِ تہِ خبر زِ یُتھُے مےٚ آڈِشَن کَریو، تَمہِ برونٛٹھ اوسُس بہٕ ٹیلی وِجن کَران پروگرام، سُہ شاہیٖن۔ بِلکُل۔ کَمپِیَر۔ بِلکُل، بِلکُل۔ ریڈیو منٛزٕ واریاہَن ؤرِیَن کٲم کٔرِتھ توٚرُس بہٕ دوٗردَرشَن، بہٕ چھُس کَران، اَتہِ حظ اوس فلور مینیجر، یہِ چھُ نیٚبرِم۔ پروگرام مۄکلیو، سُہ اوس نقوش ادبی پروگرام، اردو ادبی پروگرام، پرویٖن رحمان ٲس تَتھ پروڈیوسر۔ سُہ ووٚتھ مےٚ نیٚبرِم فلور مینیجر لاسٹَس پٮ۪ٹھ، دوٚپُن، "بات سنیے آپ میری، آپ کہاں رہتے ہیں؟" مےٚ دوٚپُس، "میں یہیں رہتا ہوں، کشمیر کے ہیں ہم، ہاں، کشمیر کا ہوں، لیکن میں نے کسی اینکر کو اتنی کانفیڈنس نہیں دیکھی۔ میں نے کہا، یہ ریڈیو کی دین ہے۔" ہاں، صحیح، بالکل، بالکل صحیح فرمایا آپ نے۔ وہاں پہ ایک تو پروننسیشن ہے، تلفظ جسے کہتے ہیں، وہ ہمیں ریڈیو سے سیکھا ہے۔ دوردرشن میں بہت ساری غلطیاں ہوتی ہیں، کیونکہ تَتہِ چھُ آسان وابستگی، ڈایلاگ دیُتو تۄہہِ، یہِ ؤنِو۔ مگر یُس زَن ڈایلاگ ڈیلیوری چھِ یا پروننسیشن، وہ ریڈیو میں سیکھتے ہیں۔ تہٕ اشرف صٲب، وۄنۍ آسن ییٚتٮ۪تھ سٲنۍ یِم ناظریٖن آسن پیاران زِ تِمن تِمن سیٖریلن، تِمن تِمن ڈرامن ہُنٛد ناو وَنن اشرف صٲب خاص، یِمن منٛز تۄہہِ کٲم کٔرمٕژ چھو، خاص کینٛہہ۔ بہٕ وَنہٕ ییٖژہن کہِ اگر تُہۍ پوٚز بوٗزِو، مےٚ چھُنہٕ یاد پٮ۪وان مےٚ کۭژاہ۔ مطلب، اَکھ وقت اوس، بہٕ اوسُس ترٛٮ۪ن ترٛٮ۪ن سیٹَن پٮ۪ٹھ آسان، أکِس جایہِ مۄکلیو، بیٚیہِ جایہِ مۄکلیو۔ بہٕ اوسُس نہٕ زٕہٕنۍ یاد تھاوان، مطلب، یَتھ کیٛاہ چھُ ناو۔ وۄنۍ چھُ کانٛہہ کانٛہہ ڈرامہ اَکھ اوس پھُٹٕج، کجابہٕ، ہمسوس، ژٕ بہٕ تہٕ گُلبدن، 639، یا مطلب، مارکیٹَس منٛز آسہٕ سی ڈی بَنان۔ سُہ چھُ مےٚ واریاہ کٲم کٔرمٕژ، واریاہ رَس گولہٕ، سٹیپنی، بَتہٕ جِن، مطلب، یِم چھِ کینٛہہ کینٛہہ یِم مےٚ یاد۔ اگر أسۍ کمرشل مارکیٹٕچ کَتھ کَرو، تُہۍ درٛایوٕ مےٚ باسان گۄڈٕ گۄڈَے، ییٚمہِ ساتہٕ عام آرٹسٹ کمرشل کٲم اوس نہٕ کران، CDزن پٮ۪ٹھ ٲس نہٕ زیادٕ یِوان کینٛہہ، تُہۍ درٛایوٕ، تۄہہِ ترٛٲوٕ تَمہِ ساتہٕ سارے پردے کاٹ کے آپ نکل گئے اور آپ نے کام کرنا شروع کیا۔ بِلکُل، بِلکُل، بِلکُل۔ بہٕ وَنَے کہِ بچہٕ سٕنٛز ذِکِر ؤژھ، تٔمۍ تہِ کٔر واریاہَن منٛز مےٚ سۭتۍ کٲم، یَتھ منٛز یتیٖم کوٗر چھُ، 13 ہفتہٕ، واریاہ چھِ تِہٕنٛدۍ، مےٚ چھِنہٕ یاد پٮ۪وان کینٛہہ، یَتھ منٛز تٔمۍ واریاہ کٲم کٔر۔ چلو، کینٛہہ چھُنہٕ وۄنۍ، یہِ چھُ، یہ اللہ کی مرضی ہے۔ تۄہہِ ووٚنمو مےٚ راتھ تہِ، ییٚمہِ ساتہٕ أسۍ پروگرامَس منٛز کَتھ ٲسۍ کَران، یہِ حظ چھُ پَتہٕ اَکھ رب الکریٖم ہٮ۪وان آزمٲیِش۔ اَتھ منٛز آسہِ رب الکریٖمَن تُہٕنٛدِ خٲطرٕ بہتر تھوٚومُت، تِکیٛازِ یُس رب الکریٖم سُنٛد اجر آسان چھُ، یُس پَتہٕ میلان چھُ، سُہ چھُ تَمہِ ساتہٕ میلہِ تۄہہِ اللہ تعالیٰ سٕنٛز خۄشنوٗدی تہٕ اللہ تعالیٰ کٔرِنۍ تٔمِس جنت الفردوس عطا۔ بہٕ کَرٕ بیٚیہِ گُزٲرِش یِہوٚے زِ یُس زَن وۄنۍ وٕنکیٚنُک سِنیریو تُہۍ وٕچھان چھِو، تۄہہِ چھو فِلمَن منٛز تہِ آفر یِوان؟ آ، فِلمَن أکِس دۄن ترٛٮ۪ن منٛز چھِ کٲم کٔرمٕژ، تھوڑا تھوڑا رول۔ ڈپٹی ناول ٲس، تٔمِس اَپوزِٹ چھِ مےٚ کٲم کٔرمٕژ۔ 19 جنؤری ٲس، تَتھ منٛز چھِ میٛٲنۍ بَچَن تہِ تہٕ مےٚ تہِ کٲم کٔرمٕژ۔ بیٚیہِ ٲس اَکھ تامِل فِلم اَکھ، تَتھ منٛز تہِ کوٚر۔ بیٚیہِ آیو اَکھ، سُہ اوس اَمریٖکہُک اَکھ NRI Indian, تٔمِس سۭتۍ تہِ کٔر مےٚ کٲم۔ واریاہ موقعہٕ میلیو، اللہ تعالیٰ سُنٛد چھُ شُکُر، مطلب، الگ الگ ایکسپیٖریَنس گٔے زِندگی منٛز۔ یُتُے یوت روٗد نہٕ کینٛہہ، بھوٗمِکا مینڈک۔ یہِ چھُ، دٔپِو تیٚلہِ ییٚمہِ ساتہٕ اِنسانَس منٛز تھوڑا بہت کینٛہہ آسہِ، جب آپ میں کچھ ہو تبھی تو لوگ پوچھیں گے آپ کو۔ وۄنۍ چھُ ییٚتَس اَکھ ٹیکنِکَل سوال اَکھ، خان صٲب، سُہ گوٚو یی زِ تۄہہِ اَسنٲوکھ لُکھ ٹیلی وِجنہٕ پٮ۪ٹھ تہِ، ریڈیو پٮ۪ٹھ تہِ، تہٕ سیٖریَس رولٕز تہِ کٔرِوٕ۔ مُشکِل کیٛاہ چھُ؟ مُشکِل چھُ، بہٕ وَنو تۄہہِ، مُشکِل چھُ ہیوٗمَر۔ سیٖریَس چھُنہٕ آسان مُشکِل کینٛہہ، ہیوٗمَر چھُ مُشکِل۔ اس میں ٹائمنگ چاہیے، اس میں باڈی لینگویج کی ضرورت پڑتی ہے۔ مگر اَتھ منٛز چھُنہٕ ہیوٗمَر یُس زَن چھُ، یہِ چھُنہٕ سوٗنٛچِتھ سَمجِتھ یِوان کَرنہٕ کینٛہہ، تیٚلہِ روزِ نہٕ سُہ ہیوٗمَر کینٛہہ۔ ہیوٗمَر ہیوٗمَر ہے، آپ نے سمجھ لیا، ڈائلاگ آپ کو مل گیا۔ ییٚمہِ ساتہٕ ژٕ أتھۍ رولَس منٛز وَسَکھ، تبھی یہ ہوگا، نَتہٕ گژھِ نہٕ کینٛہہ۔ ہیوٗمرَس منٛز چھُنہٕ چلان یہِ کینٛہہ، بہٕ کَرٕ یہِ سوٗنٛچِتھ، سوٗنٛچِتھ چھُنہٕ ہٮ۪کان گٔژھِتھ کینٛہہ۔ بس گھس جاؤ اس میں۔ ییٚمہِ ساتہٕ ژٕ اَتھ منٛز گوٚو، یہ خود بخود ٹھیک ہو جائے گا۔ تُہۍ گٔژھِو حٲران، یُس زَن تہٕ کَمرشَل مےٚ فِلمہٕ کَرِمَژٕ چھِ، تَتھ منٛز چھِ زٕ، اَکھ چھِ رَسہٕ گولہٕ، بیٚیہِ چھِ سٹیپنی۔ کوئی سکرپٹ نہیں تھا۔ تُہۍ ٲسِو زانان، یِم سٲنۍ ناظریٖن تہِ آسَن زانان، گُلزار فایٹَر چھُ، بشیٖر کوتُر چھُ۔ بہٕ وَنہٕ دعویٰ سان، یِمَن سۭتۍ دَرُن چھُنہٕ معموٗلی کَتھ کینٛہہ، کیونکہ یِمَن چھِ بیس بدل۔ یِم چھِنہٕ، ڈایلاگ چھُنہٕ یِمَن یاد گژھان، یِمَن چھُ بَڑٕ مُشکِل گژھان یاد کَرُن۔ یِمَن چھُ وُزَن، یُس یہِ وُزَن اورٕ چھَنہٕ، یِمَن گژھِ ٹَکَر یورٕ آسُن۔ تہٕ تَمہِ خٲطرٕ چھُ شُکُر رۄبَس کُنَتھ کہِ اَسہِ اوس یِوان بَڑٕ مَزٕ کَرنَس۔ کوئی سکرپٹ نہیں تھا ان دو میں، تِم چھِ اَسہِ سکرپٹ وَرٲے کَرِمَژٕ دۄہَے زٕ۔ تِم روزٕ تِژھ کامیاب، تۄہہِ کیٛاہ وَنو بہٕ۔ مطلب، لُکھ چھِ اَسان، واریاہ چھِ اَسان۔ چلو، شُکُر چھُ رۄبَس کُن، تھوڑا بہت چھُ ییٖژ ہن کہِ أسۍ چھِکھ لُکھ ہٮ۪کان اَسنٲوِتھ۔ یہِ چھُ سٮ۪ٹھاہ شُکُر رۄبَس کُن۔ تہٕ یُس زَن وٕنکیٚنَس أسۍ بیٛاکھ اَکھ نہج وٕچھان چھِ، سُہ گوٚو یِم زَن ریجنل فِلم انڈسٹری ہُنٛد نہج یۄس زَن چھِ۔ ییٚتہِ چھِ پننہِ فِلمہٕ کینٛہہ ہٮ۪ژن، کینٛہہ گٔے رِلیٖز، کینٛہہ چھِ رِلیٖز گژھن واجنہِ۔ تَتھ مُتعلِق کیٛاہ خیال چھُ تُہُنٛد؟ ریجنل فِلمَن مُتعلِق کیٛاہ وَنو؟ Feature films. Feature films. اگر پوٚز بوٗزِو، بہٕ اگر کُنہِ ساتہٕ فیٖچر فِلم وٕچھان چھُس نا، گۄڈٕ چھُس نہٕ وٕچھان کینٛہہ، وۄنۍ اگر کُنہِ ساتہٕ وٕچھ، مےٚ چھُنہٕ یِوان سَمجھی۔ سٹوری چھے یی نہٕ آسان کہِ کیٛاہ۔ آز کل چھُ صرف اَسان اِنسان۔ کَتھِ پٮ۪ٹھ چھُکھ آسان، سُہ چھُ مےٚ باسان تِہِنٛز اداکٲری یَتھ پٮ۪ٹھ أسۍ اَسان چھِ۔ فِکرِ چھُنہٕ تَران کینٛہہ۔ کیٛازِ برونٛٹھ ٲس آسان پرٛانہِ فِلمہٕ آسہٕ آسان، تِمَن ٲس اَکھ سٹوری آسان۔ تَمہِ سۭتۍ اوس اِنسان ہیٚچھان کینٛہہ۔ بہٕ وَنو، تَمہِ ساتہٕ بہٕ لۄکُٹ اوسُس، پَتہٕ ٲسۍ گژھان فِلم وٕچھنہِ۔ اگر أسۍ تِمَن دۄہَن ٲس لگ بگ یِوان یِمَے گریلوٗ فِلمَے، یِم زَن آز گریلوٗ فساد چھِ یی کُنہِ جایہِ، تِمَن دۄہَن ٲسۍ آسان تہٕ لہذا کٔرِتھ تِم ٲسۍ تِم ہاوان۔ پَتہٕ اوس اِنسان، مےٚ باسان، تِمَن 3 گٲنٛٹَن ییٖتِس کالَس سُہ تَتھ سِنیما ہالَس منٛز بِہِتھ اوس آسان، سُے تاثُر ہٮ۪تھ اوس نیران۔ اگر وٕچھِ ہا سُہ لڑایہِ دار فِلم، سُے تاثُر ہٮ۪تھ اوس نیران۔ وۄنۍ چھُ ییٚتنَس اَکھ سوال اَکھ، یُس زَن سٲنۍ آرٹِسٹ فرٹرنِٹی چھِ، رایٹر فرٹرنِٹی چھِ، تِہِنٛدِ خٲطرٕ چھُنہ یہِ جان اگر أسۍ اَتھ دِمو فروغ؟ آ، بِلکُل، بِلکُل، اَتھ پَزِ دیُن تہِ۔ اَتھ پَزِ دیُن تہِ۔ وٕچھِو، اَکھ چیٖز چھُ، اِنسانَن کٔر ترقی، چاہے رۄپیہِ رٔنٛگۍ کٔرٕن، ٹیکنالجی رٔنٛگۍ کٔرٕن، مگر أسۍ چھِنہ اِنسانٕے، تِمو مٔشراو أسۍ۔ اَسہِ چھُنہ سارنٕے گَرٕ بار، بیٚنہِ بوے، ٲشناو، ہُہ یہِ۔ بہتر تہٕ افضل گٔیو اگر یِم کوٗشِش کَرٕہَن تِتھَے کٔنٮ۪تھ تِمہٕ فِلمہٕ بَناونہِ، ییٚمہِ سۭتۍ زَن ٲشناو، رِشتہٕ دار، یار دوس اَکھ أکِس نزدیٖک یِہَن، دوٗر ہَن نہٕ کینٛہہ۔ کوٗشِش گٔژھ تِہِنٛز یہِ آسٕنۍ۔ باقٕے فینٹیسی وینٹیسی یہِ چھُ آمتُے، مگر یۄس زَن اورجِنَل لایف چھِ، اَصلی زِندگی چھِ، تَتھ کُن اگر توجہ دِہَن، سُہ روزِ ہا عوام خٲطرٕ تہِ سٮ۪ٹھاہ جان تہٕ سانہِ خٲطرٕ تہِ، کیٛازِ لُکَن ہُنٛد ٹایم گژھِ ہا نہٕ ضایع کینٛہہ، یِم میلہِ ہا وٕچھنہٕ خٲطرٕ کینٛہہ۔ یُس زَن تۄہہِ ووٚنوُ، دوٚپوُ، یِم ہسا مےٚ پرٛایویٹ فِلمٕز کَرِ، تِمَن منٛز ہسا اوس نہٕ بعض وقت سکرپٹ آسان کِہیٖنۍ، بہٕ اوسُس پانَے، تَمہِ ساتہٕ ٲسۍ أسۍ پانَے کَران۔ مگر کُنہِ تِتھِس، اگر تُہۍ دوٗردرشن خٲطرٕ کٲم ٲسِو کَران یا کُنہِ فِلمہِ خٲطرٕ کٲم ٲسِو کَران، تیُتھ چھا زانٛہہ موقعہٕ آمُت زِ تۄہہِ پیوٚو ڈایلاگ پانہٕ لیکھُن، تۄہہِ کٔروٕ ایمنڈمنٹ ڈایلاگَس منٛز، نہ سا، اَتھ کَرٕ ہا بہٕ تھوڑا بہت چینج؟ اَکی لَٹہِ نہٕ کینٛہہ، ییٖتۍ مےٚ زِندگی منٛز ڈرامہ کٔرمٕتۍ چھِ، مےٚ چھُ باسان تِم چھِ نٮ۪صٕف زیادٕ پَنُن مےٚ پانہٕ ووٚنمُت۔ بہٕ اوسُس صرف لاین رَٹان، یہِ ٲس میٛانٮ۪ن ڈایریکٹرَن تہِ پَے آسان، یہِ کَرِ صحیح۔ وۄنۍ زَن آسان ترٛےٚ ڈایلاگ، بہٕ اوسُس تَتھ ٲٹھ بَناوان پانَے، تِم تہِ ٲسۍ نہٕ زٕہٕنۍ وَنان نہ، کیٛازِ سُہ اوس آسان ریلِوٮ۪نٛٹ، سُہ اوس مےٚ کھَسان أنٛدرَے۔ بلکہِ یُس زَن اَپوزِٹ کیریکٹر آسہِ ہا، تِم ٲسۍ واتان وَنان، "ہے، مہربٲنی کٔرِتھ، ہے، کیٛاہ دیُتُتھ؟ ژٕ نہ حظ چھُکھ نہٕ پَتہٕ ٹھہران کینٛہہ۔" پَتہٕ ٲسۍ أسۍ اَسان، بہٕ اوسُس تِمَن دَپان، کینٛہہ چھُنہٕ۔ کیچ وٲرڈُک یُس زَن اَکھ معاملہٕ چھُ، یُس زَن اَمہِ ساتہٕ آرٹِسٹَس آسہِ، سُہ چھُنہ تٔمِس دیُن۔ بِلکُل، بِلکُل۔ ژےٚ کَمہِ پَتہٕ چھُے بولُن؟ بہٕ اوسُس تِمَن دَپان، تُہۍ بامبرِزیو نہٕ کینٛہہ۔ بہٕ یوٗت بولہٕ تیوٗت ژےٚ میلی کیوٗ وٲرڈ، ژےٚ کَتٮ۪ن چھُے پَنُن بولُن؟ واریاہ ٲسۍ بامبران مےٚ سۭتۍ، مطلب، یہِ چھِ گژھان، تِم ٲسۍ دَپان، ہے یار، پٔزۍ کیٛاہ سا پھَسے وۄنۍ ییٚمِس سۭتۍ، یہِ چھُ پَتہٕ یَلہٕ گژھان، یہِ چھُنہٕ دِوان بولنٕے۔ مطلب، اَکھ گوٚو لاینہٕ دِنو تۄہہِ، گِنی چُنی لاینیں ہوں گی آپ کے پاس، تِم ؤنِو تُہۍ۔ بیٛاکھ گوٚو پانہٕ، مگر پَتہٕ ٲسۍ رایٹَر تہِ گژھان خۄش، تِم ٲسۍ دَپان، ہے، ژےٚ کوٚرُتھ اَصٕل یارٕ، ژےٚ ناو اوس گژھان رایٹَر سُنٛد۔ مطلب، واریاہَن جایَن چھُ مےٚ یہِ کوٚرمُت، یَتھ منٛز ڈایریکٹَر تہِ اوس وَنان، ہے، یَتھ لیکھ تا لٲنہٕ زٕ ژور لیکھ تا، بہٕ اوسُس وَنان، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ سُہ اوس وُزٕنۍ۔ بہٕ وَنو تۄہہِ، ییٚتہِ چھِ لوکَل چَنَل اَکھ اَسہِ، وادی ٹی وی۔ ییٚمہِ ساتہٕ یہِ وادی ٹی وی شروٗع گٔے، اَتہِ چھُ حسین خان صٲب، تٔمۍ بُلووُس بہٕ، دوٚپُن، "ژٕ کر پروگرام۔" تَتھ اوس ناو سلامٕنۍ سلام۔ سُہ کوٚر مےٚ 2 ؤرِین۔ کٕہٕنۍ سکرپٹ اوس نہٕ، ٹوٹل نہٕ کِہیٖنۍ۔ بہٕ اوسُس تِمن دَپان، "کیمرا کٔرِو تُہۍ کھڑا۔" پَتہٕ ییٚلہِ رب العالمین بولناوان اوس، وہ میں بولتا تھا۔ سُہ اوسُس بہٕ مسٲیلن پٮ۪ٹھ کَتھ کَران، آب، پاور، ٹرانسپورٹ، سڑکہٕ، باقٕے چیٖز۔ بہٕ اوسُس وَنان صرف تِمن، "کیٛاہ سا آز کَتھ پٮ۪ٹھ چھُ بولُن؟" تِم ٲسۍ وَنان، "بول سا، پَکھ سا نہِ۔" تُہۍ کٔرِو نہٕ پَس، اوٚڑ گٲنٛٹہٕ، 2 گٲنٛٹہٕ اوسُس بہٕ آسان ایکسٹیمپو بولان، مگر لوگوں کو وہ تِمن واریاہ زیادٕ پاپُلر۔ تَتھ اوس پھٮ۪رنہٕ لٲگِتھ، تَتھ دَستارَن اوسُس بہٕ مسٲیِل وَنان آسان۔ پَتہٕ ٲسۍ مےٚ بٔڑۍ بُزرگ تہِ رَٹان، "ہے، کیٛاہ حظ، ہے، سلام صٲب، آز کیٛاہ چھُ وَنُن؟" مطلب، یہِ چھُ سورُے رۄب سٕنٛز ودیعت، اس میں میرا کوئی ہاتھ نہیں۔ ابھی آپ نے اتنے سال کام کیا، ییٖتہن ؤرین کٔرٕو تۄہہِ کٲم، زانٛہہ ما آو ذہنَس منٛز خیال، وۄنۍ کَرٕ ہا بہٕ ڈایریکشنَس کُن؟ نہ، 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 ڈایریکشنَس کُن، اَتھ کُن آو نہٕ مےٚ زٕہٕنۍ۔ یہِ چھُ پان پھساوُن۔ بہٕ اوسُس یَژھان یَلہٕ روزُن۔ مطلب، دوٚپمَو نا مےٚ گۄڈَے، بہٕ اوسُس یوٗمَر کَران زیادٕ پَہَن، اَتھ منٛز چھُس نا یَلہٕ روزان۔ بہٕ اوسُس دَپان، ہے، بہٕ نہ سا گژھٕ نہٕ۔ ووٚن مےٚ واریاہ، مےٚ دوٚپ، نہ، نہ، مےٚ تَگی نہٕ یہِ، مےٚ چھُنہٕ یہِ زینان، بہٕ کَرٕ نہٕ یہِ ایٖماندٲری سان۔ نہ۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ محمد اشرف خان صٲب، تۄہہِ سۭتۍ کٔر اَسہِ دۄن ایپِسوڈَن منٛز کَتھ، راتھ تہِ بیٚیہِ آز تہِ۔ سٮ۪ٹھاہ مَزٕ آو۔ تہٕ یِم زَن تُہٕنٛدِ زِندگی ہِنٛدۍ کینٛہہ واقعات یا یِمَن ڈرامَن مُتعلِق تۄہہِ کَتھ کٔروٕ، یِم زَن سٲنۍ وٕچھَن وٲلۍ چھِ، یِم آسَن سٲری محظوٗظ سَپدیمٕتۍ۔ اِنشاء اللہ، اگر رۄبَن یوٚژھ، تۄہہِ سۭتۍ کَرو بیٚیہِ تہِ مُلاقات، بیٚیہِ دِمو تۄہہِ تکلیٖف، بیٚیہِ تہِ کَرو تُہٕنٛدٮ۪ن تِمَن گوشَن کُن کَتھ، تِمَن گوشَن ہٕنٛز، یِم گوشہِ وٕنہِ چھُپِتھ چھِ، یِم نہٕ وٕنہِ لُکَن تام وٲتمٕتۍ چھِ۔ یہِ چھُنہ، بیسِکلی وٕچھِو، یِم چھِنہٕ 2 دۄہَن ہٕنٛز کَتھ کینٛہہ، 3 دۄہَن ہٕنٛز کینٛہہ چھِ، یہِ چھِ ؤری وادَن ہٕنٛز کَتھ۔ 1986 پٮ۪ٹھ وٕچھِو تُہۍ کوٗتاہ کال گوٚو تہٕ پَتہٕ کوٗتاہ روزِ اِنسانَس یاد؟ چھُ ویوٚٹھ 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 کینٛژھا روزان یاد۔ اِنشاء اللہ بیٚیِس پروگرامَس منٛز ییٚمہِ ساتہٕ اَسہِ مُلاقات سَپدِ، تَمہِ ساتہٕ دِمہٕ بہٕ تھوڑا زیٖر تہٕ تۄہہِ ما پٮ۪ن تِم واقعات یاد۔ وٕنکیٚنَس تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ السلام علیکم۔ وعلیکم السلام، السلام۔